السلام علیکم۔ آز بناوو أسۍ رلہٕ مِلہٕ سبزین ہُنٛد اکھ خاص سیُن۔ یتھ سبزی آسہِ واریاہ مزٕ تہٕ اتھ منٛز کرو أسۍ زیتون تیٖل استعمال۔ یہِ چھُ صحتہٕ باپتھ واریاہ مُفیٖد تہٕ یہِ سبزی چھِ واریاہ سہل تہٕ آسان رنٕنۍ۔ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ یِم چھِ اَسہِ سبزی تھٲومژٕ تیار کٔرِتھ، یتھ أسۍ سیُن بناوو۔ مےٚ چھِ یہِ اوٚڑ کِلوٗ نِمژٕ ٲلوٕ، زٕ گنڈٕ، اکھ شِملہ مِرٕچ، اکھ مُج، پاو وانگن، اکھ پاو یِم پھوٗل، پانٛژھ ٹماٹر تہٕ اوٚڑ کِلوٗ گازرِ۔ بیٚیہِ چھِ مےٚ الگ کُن بانس منٛز تھٲومژٕ یِم رازما ہٮ۪مبہٕ پاو نِکرٲوِتھ تہٕ بیٚیہِ چھِ یہِ اکھ پاو یِم مٹر۔ یہِ تہِ چھِ مےٚ پھٔلۍ تھٲومٕتۍ کٔڑِتھ تہٕ بیٚیہِ چھِ یِم کینٛہہ نیٖلۍ مرژٕوانٛگن تہٕ یِمنٕے سبزین بناوو أسۍ أزیُک خاص سیُن۔ یِم سارے سبزی تھاوہوکھ أسۍ چھٔلِتھ تہٕ اَمہِ پتہٕ کتراو بہٕ یِم۔ وۄنۍ چھِ یِم کترٲوِتھ تیار تہٕ اَمہِ پتہٕ زالو أسۍ گیس۔ گیسَس پٮ۪ٹھ تھوٚو مےٚ یہِ پریشر کُکرُک بانہٕ تہٕ یَتھ منٛز ترٛاوو أسۍ وۄنۍ یہِ زیتون تیٖل۔ زیتون تیٖل ترٛاوٕ بہٕ 30 ml یَتھ منٛز۔ یہِ زیتون تیٖل بَنیو تۄہہِ ڈپارٹمنٹل سٹورن منٛز یا کُنہِ تہِ پرٛووِجنل سٹورن منٛز۔ یہِ چھُ صحتہٕ باپتھ آسان واریاہ مُفیٖد، تَوَے کوٚر مےٚ یہِ استعمال۔ تہٕ یِم سبزی ترٛاوٕ بہٕ ییٚتہِ تِلس منٛز۔ وٕچھِو حظ، سبزی سارے ترٛٲوِتھ ترٛاوٕ بہٕ یَتھ یہِ مٹر تہِ اوٗرۍ چھٔلِتھ تہٕ بیٚیہِ ترٛاوہوس یِم چھٔلِتھ ہٮ۪مبہٕ تہِ اوٗرۍ۔ تہٕ اَمہِ پتہٕ ترٛاوٕ بہٕ یَتھ نوٗنہٕ چمچہٕ زٕ تہٕ اَصٕل پٲٹھۍ دِمو یَتھ یِتھ کٔنۍ پھِرن۔ پھِرن دِتھ تھاوٕ بہٕ یَتھ پٮ۪ٹھٕ وۄنۍ ڈھکنہٕ تہٕ دِمو أسۍ یَتھ 5-6 مِنٹَن دَم۔ 5-6 مِنٹ گٔژھِتھ دِمو أسۍ یَتھ یِتھ کٔنۍ پھِرن تہٕ چمچہٕ سۭتی رلاوہون یہِ۔ تہٕ تُہۍ چھِو وٕچھان، تۄہہِ ہاوٕ بہٕ یہِ، تَلہٕ آسہِ یَتھ آب درٛامُت۔ وٕچھ حظ، یہِ چھُ ایکسٹرا آب، یُس اَسہِ نوٗن ترٛایو، اَمہِ سۭتۍ درٛاو اَتھ یہِ آب۔ یہِ آب چھُ وۄنۍ اَسہِ شرٛوپراوُن یَتھ۔ پٮ۪ٹھٕ تھاوہوس نہٕ ڈھکنہٕ کِہیٖنۍ، یِتھَے کٔنۍ شرٛوپراوہوس یہِ آب تہٕ بیٚیہِ دِمہوس أسۍ پھِرن پھِرن۔ وٕچھِو حظ، وۄنۍ آسہِ یَتھ یہِ آب شرٛپیومُت، تۄہہِ ہاوو بہٕ یہِ۔ وٕچھِو حظ، آب چھُ شرٛپیومُت، that means کہِ یَتھ چھِ تٔلِنۍ لٔجمٕژ۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ رُہُن۔ رُہُن ترٛوو مےٚ یَتھ زٕ بٔڑۍ چمچہٕ، بیٚیہِ ترٛاوہوس یہِ شونٛٹھ پاوڈر اوٚڑ چمچہٕ، تہٕ بیٚیہِ ترٛاوہوس یہِ بٲدیان پاوڈر ڈۄڈ چمچہٕ، بیٚیہِ ترٛاوہوس یہِ دانہِ وَل پاوڈر اَکھ چمچہٕ، بیٚیہِ ترٛاوہوس لیٚدرِ چمچہٕ ڈۄڈ، بیٚیہِ ترٛاوہوس مرژٕوانٛگن چمچہٕ اکھ بوٚڑ ہیوٗ، بیٚیہِ ترٛاوہوس یِم بٕڈٕ ٲلہٕ زٕ، بیٚیہِ ترٛاوہوس یِم سبٕز ٲلہٕ زٕ ژور، تہٕ رلاوو أسۍ یہِ مسالہٕ ییٚتھۍ سبزی سۭتۍ۔ اَتھ ترٛٲے مےٚ مسالہٕ واریاہ کم، تِکیازِ یَتھ مِکسٕڈ سبزی منٛز، یَتھ رلہٕ مِلہٕ سبزی منٛز چھِ مسالہٕ واریاہ کم گژھان۔ تہٕ بیٚیہِ ترٛاوہوس وۄنۍ آبہٕ بوٚڑ جگ، چھُ 1.5 لیٖٹر آب، تہٕ رلاوہون أسۍ وۄنۍ یہِ اَصٕل پٲٹھۍ۔ پٮ۪ٹھٕ تھاوہوس وۄنۍ ڈھکنہٕ، کَرہون بنٛد تہٕ دِمو أسۍ یَتھ اکھ سیٖٹی۔ خٲلی چھِ یَتھ اکھ سیٖٹی دِنۍ، نَتہٕ گژھِ یِمن سبزین برٛس۔ اکھ سیٖٹی لٔگِتھ، وٕچھ حظ، تھاوو أسۍ وۄنۍ گیس لوٚت، لٔتِس پٮ۪ٹھٕے کَرہون وۄنۍ تیار، پٮ۪ٹھٕ تھاوہوس وۄنۍ ڈھکنہٕ۔ تہٕ 10-15 مِنٹ کَرہون أسۍ وۄنۍ یہِ تیار۔ 10-15 مِنٹ گٔژھِتھ، تھوڑا آب شرٛوپِتھ، چھُ وۄنۍ یَتھ موٚٹ موٚٹ رَس قطرٕ۔ وٕچھِو حظ۔ تہٕ سبزی تہِ چھِ سیٚنیمٕژ، بہٕ ہاوٕ تہِ تۄہہِ یہِ۔ وٕچھِو حظ، گازرِ تہِ چھِ سیٚنیمژٕ، ٲلوٕ تہِ چھِ سیٚنیمژٕ تہٕ مٹر تہِ چھِ سیٚنیمٕتۍ۔ ماشاء اللہ، سٲنۍ سبزی چھِ تیار۔ تہٕ أسۍ اَنو یہِ بانہٕ تہٕ یَتھ بانَس منٛز پھِرہون یہِ، کَرہون یہِ گرما گرم أسۍ سٔرٕو۔ وٕچھ حظ، ییٚلہِ أسۍ کینٹیٖنَن منٛز چھِ گژھان یا باقیَن ریسٹورنٹَن منٛز چھِ گژھان، تَتہِ چھِ آسان برابر یِژھٕے سبزی تہٕ بیٚیہِ چھِ یہِ واریاہ مَزٕدار تہِ گژھان۔ تہٕ بیٚیہِ کوٚر اَسہِ زیتون تیٖل تہِ اَتھ منٛز استعمال، اَمہِ سۭتۍ گوٚو یہِ زیادَے طاقتی۔ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزِچ رَلہٕ مِلہٕ سبزی پَسنٛد آمٕژ، تُہۍ تہِ بَنٲوزیو۔ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن مَزٕدار ریسِپیَن سۭتۍ۔ تیُت کال تھٲیزیو تُہۍ پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔